چھِنہ، أسۍ چھِ نَژان یِمنٕے ژۄن پانٛژَن چیٖزَن منٛز، یا تہٕ اولاد، نَتہٕ مال جاداد، نَتہٕ بینک بیلنس، نَتہٕ گاڑِ موٹر، نَتہٕ زٔمیٖن جاداد۔ اَمہِ وَرٲے چھا بیٚیہِ کانٛہہ اِنسان نَژان اَمہِ وَرٲے؟ اَمہِ نٮ۪بر چھا نیران؟ چھُنہ زیادٕ أمِس زیادٕ پننہِ عٲلہِ زندگی، پننہِ فیملی سۭتۍ آسان تعلقات۔ پتہٕ گٔے ٲشنا وٲشنا، اَمیُک چھُ بدل پتہٕ رایٹس کیٛاہ چھِ پتہٕ اَمِکۍ اللہ تعالیٰ ہن بیان کٔرمٕتۍ۔ فی الحال چھُنہ یہِ أتھۍ، شامس گوٚو گرٕ، ووت پننِس عیالس منٛز، پننِس مکانس منٛز، پننِس زٔمیٖنس پٮ۪ٹھ، پنٕنۍ گٲڑۍ چھِ آنٛگنس منٛز، کھاتہٕ چھُ دٔچھِنۍ کِنۍ، یہِ چھُ نژان أنٛدۍ پٔکۍ، أتھۍ گژھان چھُ، نژان چھُ أنٛدۍ پٔکۍ۔ مگر قرآن کیٛاہ وَنان؟ ییٚلہِ وۄنۍ سَنان ؤسِتھ، ہتا، یہِ چھے سٲرٕے میٚژ۔ أکِس چھِ اَکھ میٚژِ بَنہٕ حوالہٕ آمٕژ کرنہٕ، بیٚیِس چھِ آمٕژ بیٛاکھ میٚژِ بَنہٕ حوالہٕ کرنہٕ۔ مگر دھوکہٕ چھُے لگان تیُتھ، اَمہِ شکلہٕ کہِ اَمہِ رنگیٖنی کُن۔ یِہوٚے صوٗرتِ حال گٔے اَکہِ وقتہٕ مصرس منٛز، ایجپٹس منٛز۔ اللہ تعالیٰ سٕنٛدۍ تعریٖف، بے شمار درود و سلام بر ذات اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کینٛژھا ییٚتہِ بوزو، تہٕ احتمال چھُ کہِ کانٛہہ کَتھ ما یی نہٕ سمجھ کینٛہہ۔ بہٕ کَرٕ کوٗشِش کہِ سادٕ الفاظن منٛز تۄہہِ برونٛٹھ کَنہِ کینٛہہ کَتھ تھاونٕچ۔ یۄس نہٕ کَتھ تۄہہِ بَنان چھُ، سمجھ ما یی نہٕ تۄہہِ۔ ییٚتہِ چھِ علماء تہِ بِہِتھ، زانَن وٲلۍ تہِ بِہِتھ، کہِ تُہۍ ہیٚکِو یِمَن پرٛژھِتھ، یا یِم کَرَن پَتہٕ مےٚ سوال کہِ یِتھ کٔنۍ ووٚن فلٲنۍ، کہِ اَتھ ؤنۍ تو اَسہِ پوٗرٕ پٲٹھۍ وضاحت۔ دَپان اللہ تعالیٰ کَرِ سانٮ۪ن گۄنہَن تہِ مغفرت۔ مےٚ کٔرۍ زٕ، اَکھ کوٚر مےٚ قرآنِ کریٖمُک سورۃ آل عمرانُک اَکھ آیت تلاوت، بیٚیہِ کوٚر مسلم شریٖفُک اَکھ حدیٖث مےٚ تلاوت۔ تۄہہِ چھِ وٕنکیٚس سارنٕے خبر کہِ أسۍ چھِ کٔشیٖرِ منٛز روزان۔ سٲنۍ نوجوان، سٲنۍ بُزرگ، سانہِ ماجہِ بیٚنہِ کتھ نفسیٲتی پیچیدگی منٛز چھِ وٕنکیٚس مُبتلا۔ یعنی ذہنی تناو چھُ، ذہنی انتشار چھُ۔ اگرچہِ پرٛٮ۪تھ کانٛہہ چیٖز چھُ اَسہِ مُہیا وٕنکیٚس، تَمہِ پَتہٕ چھُنہٕ سُہ کٕہٕنۍ گَرٕ خٲلی کہِ ییٚتہِ نہٕ کینٛہہ نَتہٕ کینٛہہ ذہنی تناو تہٕ ذہنی انتشار چھُ۔ ییٚلہِ أسۍ برونٛٹھ کُن گژھو، أسۍ کینٛہہ ؤری برونٛٹھ، 40، 45 ؤری برونٛٹھ گژھو، کہِ یِہوٚے علاقہٕ نِمو أسۍ، أنٛدۍ پٔکۍ علاقہٕ، تُہُنٛد علاقہٕ، وٕچھِو کۄس خۄشحٲلی ٲس، کوتاہ اوس لُکن تناو کم، ذہنی کشمکش کۭژاہ ٲس کم۔ یِمے کینٛہہ دہایی گٔے کہِ أسۍ گٔے زیادٕ زیادٕ گرفتار اتھ ذہنہٕ کِس تناوس منٛز، انتشارس منٛز۔ بے چینی چھِ گرٕ گرٕ، صحتٕکۍ معاملات چھِ، یعنی کانٛہہ نتہٕ کانٛہہ معاملہٕ چھُ گرس پٮ۪ٹھ حٲوی گوٚمُت۔ تہٕ مُختٔلِف چھِ دعوتہٕ یِوان دِنہٕ، وعظ تبلیغ چھُ گژھان، چھُنہ؟ سۄ چھَنہٕ کانٛہہ مساجد، کانٛہہ مٔشیٖد خٲلی ییٚتہِ نہٕ وعظ تبلیغ گژھان چھُ۔ مےٚ ووٚن عمدن تہٕ قصدن تۄہہِ تَتھ موضوٗعس کُن کہِ دٮ۪وٕ اَسی پننہِ پانٕچ اکھ حقیٖقت سمجھ۔ دٮ۪وٕ اللہ تعالیٰ اَسہِ کَڑِ اَمہِ پریشٲنی منٛز۔ اَسہِ یہِ دُنیہٕچ ریئلٹی چھےٚ کیٛاہ؟ حقائق کیٛاہ چھِ؟ گۄڈٕنِچی کَتھ چھِ یہِ، آیات کہِ حوالہٕ وَنہٕ بہٕ یہِ، اگرچہِ تفاسیٖرن منٛز اَتھ مُختٔلِف چھُ علماء مفسرینو اَتھ پٮ۪ٹھ توضیحات بیان کٔرمٕژ، اَتھ پٮ۪ٹھ واریاہ کینٛہہ ووٚنمُت۔ مےٚ چھُ کینٛہہ بُزرگن نِش بیوٗٹھمُت تہِ، یا کُنہِ جایہِ درسس منٛز بوٗزمُت تہِ، یا پوٚرمُت تہِ پننٮ۪ن اساتذن نِش تہِ۔ تۄہہِ یی سیوٚد سمجھ کہِ گۄڈٕنِچ کَتھ گژھِ یہِ تھاوُن یاد کہِ یتھ کائناتس منٛز چھِ زٕے تقسیٖم۔ اکھ تقسیٖم چھُ یہِ، اکھ انسان پنٕنۍ خواہشات، پنٕنۍ ذات، یِم تہِ أمِس معاملہٕ چھِ، یِم چھِ سٲری کرٕنۍ حوالہٕ ذاتِ پاکہِ رۄبس۔ یہِ چھُ اکھ قٕسم۔ دوٚیِم تقسیٖم چھُ، تقسیٖمُک دوٚیِم حصہٕ یُس چھُ، یہِ چھُ عقیٖدٕ اَسہِ۔ أتھۍ چھِ وَنان عقیٖدۃ التوحیٖد۔ تہٕ زبٲنی توحیٖد چلہِ نہٕ کینٛہہ۔ بیٛاکھ حصہٕ چھُ، انسان چھُ ونان کہِ نسا بہٕ چھُس بوٚڑ، بہٕ روزٕ پننٮ۪ن خواہشاتن تابع۔ أسۍ چھِ سٲری وٕنکیٚس آمٕتۍ أتھۍ دوٚیمِس سسٹمس منٛز ہٮ۪نہٕ۔ اَمہِ کُے غلبہٕ چھُ وٕنکیٚس سٲرسٕے دُنیاہَس پٮ۪ٹھ۔ کَمیُک غلبہٕ؟ اکھ اِنسان سٕنٛز پَنٕنۍ بَڑٲیی، پننٮ۪ن خواہشاتن ہٕنٛز پیروی۔ یہِ چھُنہٕ تیار پَنُن پان سُپرد کرنہٕ خٲطرٕ کٔمِس؟ ذاتِ پاکہِ رۄبَس۔ یِمَے زٕ تقسیٖم، بیٚیہِ چھُنہٕ ترٛیٚیِم تقسیٖم۔ یَتھ قرآن چھُ وَنان زٕے جمٲژ چھِ، اکھ چھُ حزب اللہ، بیٛاکھ چھُ حزب الشیطان۔ ترٛیٚیِم جماعت چھَنہٕ مےٚ دُنیاہَس منٛز کٕہٕنۍ۔ چلو، اللہ تعالیٰ دِیِن توفیٖق اَسہِ سَمجھنُک۔ یُس اینڈ گژھِ ییٚتٮ۪تھ خۄطبَس کہِ بَنان چھُ آسہِ رُت یَتھ منٛز کانٛژھا، کیٛازِ ییٚمہِ ساتہٕ رۄبَس چھُ یِوان رحمتُک جوش یِوان چھُ، پَتہٕ چھُ ڈایریکٹ وَسان، اِنوِزِبٕل قوت وَسان چھِ، سُہ سانٮ۪ن دادٮ۪ن چھِ کَران دَوا۔ أسۍ کۭتۍ چھِ ییٚتہِ بِہِتھ، چھَنہ؟ یِتھَے کٔنۍ سَمجھاوو بہٕ تۄہہِ اَمہِ آیت کہِ حوالہٕ۔ پَتہٕ چھُنہٕ ضروٗری یہِ دِیِو تُہۍ سوشل میٖڈیاہَس کہِ بعضے چھُ اوٚنٛگُج تہِ وۄتھِ اَتھ پٮ۪ٹھ کہِ أسۍ چھِ ییٚتہِ سٲری بِہِتھ۔ ییٚتٮ۪تھ چھُنہٕ اَکھ ذرٕ، اَکھ چیٖز چھُنہٕ ییٚتٮ۪تھ میٚژِ وَرٲے۔ یِم أسۍ بِہِتھ چھِ ییٚتٮ۪تھ، یہِ چھِ میٚژ۔ یۄس یہِ زٔمیٖن چھےٚ، یہِ تہِ چھےٚ میٚژٕے۔ ییٚتہِ یِم تہِ چیٖز چھِ موٗجوٗد، میٚژِ وَرٲے چھُنہٕ بیٚیہِ کِہیٖنۍ۔ ہے، کَتھ چھِ وۄنۍ سَمٕجھ یِوان؟ اگر نٮ۪بر نیرو أسۍ، اَتہِ چھِ میٚژٕے۔ کیٛازِ میون قرآن کیٛاہ حوالہٕ؟ یہِ چھُ، یِم ییٚتہِ پٔرمٕتۍ لیکھمٕتۍ چھِ، یہِ چھُ مجہوٗل گوٚمُت استعمال۔ یِم صاحبِ معرفت چھِ، یِہوٚے حرارت ٲس، یِہوٚے اوس سمجھ آمُت۔ اَمِچ معرفت، اَمِچ ریئلٹی ٲس آمٕژ سمجھ کٕمن؟ قرونِ اوٗلیٰ کٮ۪ن مُسلمانن۔ تَوَے ٲسۍ تِم دُنیاہَس منٛز کامیاب، ییٚتہِ تہِ کامیاب، تَتہِ تہِ کامیاب۔ اکھ چیٖز چھُنہٕ ییٚتہِ میٚژِ ورٲے۔ بسم اللہ الرحمن الرحیم، زُیِّنَ لِلنَّاسِ، زُیِّنَ لِلنَّاسِ، پیسِو وایسہِ منٛز، مجہوٗلس منٛز۔ وۄنۍ ویٚٹھۍ پٲٹھۍ، یتھ چھَو نہٕ پنٕنۍ زیٖنت کانٛہہ، یتھ چھَنہٕ پنٕنۍ زیٖنت، یتھ چھِ آمٕژ زیٖنت دِنہٕ، یہِ چھُ آمُت مُزین کرنہٕ۔ لِلنَّاسِ، کٕہٕنٛدِ خٲطرٕ؟ اِنسانو خٲطرٕ۔ اَدٕ ژٕ پتہٕ یَتھ میٚژِ پانہٕ بناو تہٕ چیٖز، یا ژٕ سُہ چیٖز فراہم چھُے گژھان، یا ریڈی میڈ چھُے میلان، یا تِم چیٖز آسمان کِنۍ نژان چھِ یا زٔمیٖن کِنۍ نژان چھِ، مجموعی طور ییٚلہِ وٕچھان چھِ، اَمہِ میٚژِ ورٲے چھُنہٕ یہِ کِہیٖنۍ۔ یَتھ حضرت شیخن تہِ ووٚنمُت چھُ، چھُنہ علمدارِ کشمیر حضرت شیخ نور الدین نورانی علیہ رحمہ، آدم وۄپدیووُن میٚژٕے، میٚژِ ہُنٛد کر گٔنٛڈِتھ کٮ۪تھ، سارے نعمژٕ وۄپدان میٚژٕے، رَنان میٚژِوٮ۪ن بانن کٮ۪تھ۔ کِتھ کٔنۍ تورُن قرآنِ کریٖم فِکرِ؟ کِتھ کٔنۍ تٲرٕن دُنیہٕچ حقیٖقت فِکرِ؟ اتھ میٚژِ یِم چیٖز بناونہٕ آیہِ، یِم امہِ زٔمیٖنہِ منٛز، امہِ میٚژِ منٛز تخلیٖق گٔے بحُکمِ اللہ تعالیٰ۔ پتہٕ آیہِ اکہِ امتحان خٲطرٕ، اکہِ مختصر ایگزام خٲطرٕ امیُک حدوٗد متعین کرنہٕ۔ یِمے زِٹھۍ چھِنہ زِٹھۍ چلاوان۔ سُہ زیُٹھ پٲکِستانُک چھُ، ہِندُستانُک چھُ، امریکہُک چھُ، عربُک چھُ، یِم چھِ کران حکوٗمت کتھ؟ میٚژِ۔ وۄنۍ اگر آسہِ کانٛہہ اللہ تعالیٰ سُنٛد ٹوٹھ، کانٛہہ زیُٹھ، ییٚمِس یہِ خبر آسہِ کہِ ییٚمہِ دُنیہٕچ حقیٖقت چھےٚ کیٛاہ، تٔمۍ سُنٛد طرزِ عمل تہِ آسہِ تیُتھُے، ییٚمِچ تعلیٖم دِژ خۄدایَن تہٕ خۄدایہِ سٕنٛز نبیَن صلی اللہ علیہ وسلم۔ تہٕ مگر أسۍ وٕچھان چھِ کہِ صوٗرتِ حال چھِ وٕنکیٚس اَتھ مُقابلہ۔ اِنسانَن چھُ پَنُن پان تہِ مٔشروومُت، اِنسانَن چھُ مٔشروومُت سُہ تہِ، ییٚمۍ یہِ پٲدٕ کوٚرمُت چھُ۔ زُیِّنَ لِلنَّاسِ حُبُّ الشَّهَوَاتِ۔ حُب چھُ وَنان محبت، چھُنہ محبت۔ شہوات، یہِ لفظ چھُ گژھان استعمال واریاہَن چیٖزَن پٮ۪ٹھ۔ بہٕ کَرٕ نہٕ اَمیُک انگریزی کینٛہہ، کیٛازِ انگریزی چھُ گژھان باسان معیوٗب پَہَم اَمیُک وٲڈ۔ اَتھ میٚژِ یِم بَنٲومٕتۍ چیٖز چھِ اللہ تعالیٰ ہَن، اَتھ کُن کٔشِش گژھٕنۍ۔ اکھ گٔے سۄ کٔشِش، ییٚمِکۍ حد کٔرۍ متعین اللہ تعالیٰ ہن، اَسہِ تام واتنوو یِم حد، یِم متعین آیہِ یِم کرنہٕ، تِم واتنٲوۍ اَسہِ تام کٔمۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ من النساء، اتھ منٛز چھُ گۄڈٕ مستوٗرات، چھِنہ؟ چھَنہ اکھ اٹریکشن، چھَنہ کٔشِش، چھِنہ أسۍ خانٛدر کران۔ اگر نَے خانٛدر سپدِ، تہٕ یہِ نظام گژھِ درہم برہم۔ نسل بٔڑراوُن، یتھ زٔمیٖنس پٮ۪ٹھ آبٲدی بٔڑراوُن، مگر کۄس آبٲدی؟ یتھ آبٲدی زبٲنۍ پٮ۪ٹھ آسہِ لا الہ الا اللہ محمد رسول اللہ۔ یہِ چھُ مقصد اللہ تعالیٰ ہس۔ مقصد، ضرورت نہٕ کینٛہہ، مقصد چھُ اللہ تعالیٰ ہس نِش۔ والبنین، پتہٕ چھُ اولاد۔ چھُنہ گژھان أکِس مٲلِس ماجہِ پتہٕ غلبہٕ کٕمن کُن؟ مگر اتھ تہِ آیہِ حد متعین کرنہٕ۔ والقناطیر المقنطرة من الذهب والفضة، پتہٕ گٔے خزانہٕ، یُس آز کل چھِ بینکن منٛز بیلنس، چھَنہ؟ أڑۍ تھاوان گرِ جمع، تِمن وہم آسان بینک وٲلۍ گٔژھۍ نہٕ کھیٚنۍ۔ أڑۍ تھاوان بینکنٕے منٛز مال دولت، چھُنہ تھاوان؟ پتہٕ چھُ سۄن تہِ، رۄف تہِ، چھُنہ؟ یِم چھِ چیٖز یِمن کُن اِنسان سُنٛد اکھ کشش چھےٚ گژھان۔ والخیل المسومة والانعام والحرث۔ بہٕ نِمہٕ أزکِس معنیَس منٛز، ماڈٲرٕن اَتھ یُس دُنیا چھُ، تہٕ ماڈٲرٕن چھَنہٕ، جدیٖد دور، موٹر گاڑِ، ڈسٹر، زین، تمام یِم گاڑِ چھِ، تَمہِ ساتہٕ ٲسۍ نِشانہٕ وٲلۍ گُرۍ یِوان ماننہٕ۔ تَتھ دورَس منٛز، یَتھ دورَس منٛز موجوٗد ٲسۍ پانہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُنہ آز تَتھ مُقابلہٕ کٕم گاڑِ چھِنہ؟ پتہٕ باغات، حرث، کھیتی باڑی، زمیٖندار، کانٛہہ آسان بوٚڑ بارٕ زمیٖندار، چھُنہ آسان مالدار، زٲلدار، ییٚمِس بازے گژھان چھُ کتھ کُن؟ تہٕ بہٕ چھُس بوٚڑ بارٕ مالدار۔ سورۃ الحدیدس منٛز چھِ أمِچ ذِکر آمٕژ۔ چھُ آسان سونٛچان، مےٚ کۭتیٛاہ آیہِ اولاد، مےٚ کوٗتاہ مال، مےٚ کۭژاہ فیملی، مےٚ کوٗتاہ خاندان، مےٚ کوٗتاہ مال و جاداد۔ یہِ چھِ اِنسٲنی فطرت پوٗرٕ اللہ تعالیٰ کھینٛچان تصویٖر، اِنسانَس منٛز کیٛاہ کیٛاہ چھُ گژھان۔ ذَٰلِكَ مَتَاعُ الْحَيَاةِ الدُّنْيَا۔ ییٚلہِ یِہوٚے کَتھ ژےٚ پیوست گژھی وجوٗدَس منٛز، اے مُسلمان، اے میانہِ بایہِ، اللہ تعالیٰ پِلناوی دُنیاہَسٕے منٛز ژےٚ اِمامتُک پروانہ۔ یہِ چھُے متاع، یہِ چھُ وقتی طور۔ دُنیا یَتھ نزدیٖکی منٛز ژٕ چھُکھ، یُس ژےٚ دوٗر چھُے باسان، سُہ چھُے قریٖب۔ یُس ژےٚ دوٗر چھُے باسان، سُہ چھُے، مگر ژٕ آکھ کَتھ منٛز ہٮ۪نہٕ؟ اَتھ نزدیٖکَس منٛزٕے آکھ ہٮ۪نہٕ ژٕ۔ أمۍ دُنیاہَن تھوٚوُکھ نہٕ ژٕ کُنہِ لایق۔ کیٛازِ؟ یِم ژےٚ حد ٲسی مُتعین کٔرمٕتۍ، یِم اَمِکۍ قوانیٖن ٲسی، یِم اَمِکۍ آرڈرز ٲسی، یِم اَمِکۍ دفعات ٲسی، ییٚمِس ژےٚ تعلیٖم دِژٕے مُسلسل، سورُے خاندانِ نبوت لوگ دعوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر ژےٚ کٔرۍ تِم سٲری حد پامال۔ ژےٚ پھُٹرٲوِتھ تِم سٲری قانوٗن۔ ژٕ گوکھ شِکار کَتھ منٛز؟ ژےٚ وَنیوے ژٕ کر اَمِکۍ حقوٗق، حقوٗق النفس، مگر ژٕ گوکھ شِکار کَمیُک؟ حظوٗظ نفسُک شِکار۔ ژےٚ اوسُے رۄبنٕے ووٚنمُت، اَمہِ نفسٕکۍ حقوٗق کر ژٕ ادا، مگر ژےٚ ترٛووُے حقوٗق أتھی، ژٕ گوکھ حظوٗظ۔ حظوٗظ چھُ وَنان لذت، ٹیسٹ، مَزٕ۔ یِتھ کٔنۍ گۄناہَس چھُ آسان اَکھ سیکنڈ وادنی منٛز واریاہ مَزٕ باسان چھُ أمِس پنٛنِس نفسَس، مگر اَمِکۍ تبٲہی تہٕ بربٲدی کۭژاہ چھِ آسان؟ لانگ پیٖریڈَس تام۔ وۄنۍ اگر نیکی کرکھ کانٛہہ نیکی، اتھ باسنَے گۄڈٕ ژےٚ مُشکلات۔ اتھ ما چھُے برونٛٹھ کنٮ۪تھ میلان ژےٚ کِہیٖنۍ، ہُہ چھُے میلان دٔستی ژےٚ۔ اگر ژٕ نیکی کانٛہہ کرنہِ بیٚہکھ، یِتھ کٔنۍ آز کل چھِ أسۍ نٮ۪ماز تہِ گۄبان، چھے نا؟ یا روزٕ وازٕ یِوان، تِم چھے گۄبان ژےٚ۔ یہِ چھے نا سختی باسان نفسس؟ اتھ ما چھُ رِزلٹ دٔستی کینٛہہ۔ نیکی ہُنٛد جزا، نیکی ہُنٛد مزٕ چھُے ژےٚ ہمیشہٕ ہمیشہٕ خٲطرٕ، مگر ہنا چھُے ژےٚ پیارُن۔ مگر ژےٚ کیٛاہ چھُے گژھان؟ ژٕ چھُکھ گژھان جلد بٲزی ہُنٛد شِکار۔ امہِ جلد بٲزی واتنووُکھ ژٕ اکھ تتھ مقامس پٮ۪ٹھ، آز چھُنہٕ چانہِ کتھِ کانٛہہ قۭمتٕے یار۔ ژےٚ پھُٹرٲوِ تمام حدوٗد، ژٕ درٛاکھ حدٕ نٮ۪بر، ژےٚ گٔیی کٔشِش تیٖژ یہِ نٲلۍ۔ امہِ کٔششہِ سۭتۍ، امہِ اٹریکشن سۭتۍ، امہِ تناوٕ سۭتۍ پھُٹرٲوِتھ ژےٚ سٲری حدوٗد، یِم چانہِ خٲطرٕ ٲسۍ مُتعین آمٕتۍ کرنہٕ، یتھ منٛز چٲنۍ کامیٲبی ٲس، دُنیہٕچ کامیٲبی، عقبہٕچ کامیٲبی ٲس مُتعین تہٕ مُقید کٔرمٕژ اللہ تعالیٰ ہن۔ ژےٚ واتنووُکھ تِمن، ژٕ واتُکھ تِمن حالتن پٮ۪ٹھ ووتُکھ ژٕ۔ ژٕ آکھ ہٮ۪نہٕ وۄنۍ تتھ منٛز، امہِ خٲطرٕ چھُے نہٕ وۄنۍ ژےٚ واویلا کرُن کینٛہہ۔ امہِ خٲطرٕ چھے اکٲے وتھ، ژےٚ چھُے وٕچھُن اما مےٚ کٕمہٕ کٕمہٕ خٲمی گٔے، بہٕ کوتاہ درٛاس حدٕ نٮ۪بر، اجتمٲعی طور تہِ تہٕ انفرٲدی طور تہِ۔ یِمن میانٮ۪ن سانٮ۪ن وازن کیازِ چھُنہٕ وۄنۍ اثر کینٛہہ؟ اتھ چھے اکٲے وتھ۔ تمام یِم تہِ ژےٚ زندگی منٛز کٔرمٕتۍ چھِتھ، ادٕ تِم گۄناہ وٕچھنے کٲنٛسہِ یا نہٕ وٕچھنے کٲنٛسہِ، تِم ژےٚ پوٗشِتھ پٲٹھۍ کٔرِتھ یا سرِ عام کٔرِتھ، یِمن چھُے گژھُن حٲضِر۔ گرِ گژھ تہٕ صُبحن گژھ تہٕ شۄنٛگن وِزِ گژھ تہٕ حٲضِر رۄبس، اے رۄبہٕ، وۄنۍ کر تہٕ یِمن تمام گۄناہن مغفرت۔ بیٚیہِ چھنہٕ اتھ کٕہٕنۍ وتھ۔ وۄنۍ اگر ژٕ یہِ تہِ منٛگکھ نہٕ، ژٕ آسکھ تیوٗت حدٕ درٛامُت، تمہِ پتہٕ تہِ وٕچھو سُہ کوتاہ حلیٖم تہٕ کریٖم چھُے ژےٚ رۄب۔ سُہ چھُے پتہٕ ژےٚ کران، اکھ صفت چھُ گژھان ظٲہِر اتھ زٔمیٖنہِ پٮ۪ٹھ، یتھ صفتِ قہار چھِ ونان۔ صفتِ کیٛاہ چھِ ونان؟ چھُنہ اسمِ قہار، یا قہار، چھُنہ قہار؟ مگر یہِ قہار تہِ چھُے رحمت چانہِ خٲطرٕ۔ یُس نافرمان آسہِ، یُس باطل پرست آسہِ، یُس طاغوتی آسہِ، تٔمِس پٮ۪ٹھ چھُ یہِ قہرٕے قہر۔ مگر اہل اسلامن پٮ۪ٹھ کیٛاہ چھُ یہِ؟ یہِ قہر تہِ چھُ مبنی کتھ پٮ۪ٹھ؟ رحمتس پٮ۪ٹھ۔ أکِس مسلمانس پزِ سوٗنٛچُن، یِم الفاظ، یِم صفت تہِ گژھن گۄڈٕ، یِم گۄڈٕ گژھن معلوٗمات کرٕنۍ۔ رۄبہٕ سٕنٛدۍ یِم تہِ اسماعی صفات چھِ اللہ تعالیٰ سٕنٛدۍ، یِم چھِ بے شُمار، یَتھ نہٕ کانٛہہ حدٕے۔ یِم چھِ سٲری اہل اسلامن پٮ۪ٹھ رحمت۔ قرآن ونان، بسم اللہ الرحمن الرحیم، وَلَنُذِيقَنَّهُم مِّنَ الْعَذَابِ الْأَدْنَىٰ دُونَ الْعَذَابِ الْأَكْبَرِ لَعَلَّهُمْ يَرْجِعُونَ۔ سورة السجدہ۔ اکھ ادنیٰ نزدیٖک، یُس مکہ مکرمس منٛز ییٚمہِ ساتہٕ ہجرت کٔر جناب نبی اکرم صلی اللہ علیہ وسلم مدینہ المنورہ، پتہٕ چھو خبر کہِ کۭژاہ قحط سٲلی آیہِ اتھ مکن یِمن نافرمانن، یِمو ستوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو رنگہٕ رنگہٕ واتنٲے تکالیٖف أمِس عظمت وٲلِس پیغمبرس، یِمو نہٕ حقٕچ دعوت قبوٗلٕے کٔر۔ یِم ٲسۍ وٲتمٕتۍ گُمراہی ہٕنٛدِس انتہاہس پٮ۪ٹھ۔ گوٚو یہِ خصوٗص تِہِنٛدِ خٲطرٕ، مگر عموٗم روزِ یہِ قیامت تانٮ۪تھ۔ ییٚلہِ نہٕ لُکھ سیٚدن، ییٚلہِ نہٕ لُکن یہِ، مُسلمانن یی سونٛچ سمجھ، مُسلمان پہچانن نہٕ پنُن مُقام، ییٚلہِ مُسلمانن نہٕ پنٕنۍ یہِ ریئلٹی سمجھ یی، ییٚلہِ نہٕ یِمن غلبہٕ، یِمن آسہِ غلبہٕ کمیُک؟ جسمُک غلبہٕ۔ یِمن آسہِ غلبہٕ کمیُک؟ جسمُک، اَمہِ میٚژِ بنہِ ہُنٛد غلبہٕ۔ یِمن آسہِ نہٕ ہُمیُک غلبہٕ کینٛہہ۔ یِمن آسہِ تمیُک غلبہٕ کینٛہہ، ییٚمۍ اقرار کوٚرمُت چھُ، "الست بربکم؟" قالوا بلیٰ۔ تَمہِ ساتہٕ ما اوس جسم؟ یہِ چھُ وجوٗد دۄن پٮ۪ٹھ مبنی۔ أسۍ چھِ لٔگمٕتۍ جسمہٕ کِس وجوٗدس پتہٕ پتہٕ۔ أسۍ چھِ تمام چیٖز فراہم کران، لذت کِس شکلس منٛز، غذہٕ کِس شکلس منٛز، تمام حدوٗد کران کھٮ۪ن چٮ۪نٕکۍ تہِ پامال۔ یعنی یِم تہِ رائٹس چھِ آسان غذہٕکۍ، أسۍ چھِ تِم رائٹس تہِ پامال کران۔ لباسٕکۍ رائٹس پامال کران۔ چھُنہ؟ اکھ گوٚو رائٹس آف لِوِنٛگ تھنگس، یِم زِندٕ چیٖز، تِہِنٛدۍ حقوٗق۔ بیٛاکھ گٔے تِم حقوٗق یِمن نہٕ زُو چھُ کینٛہہ، پلوٕکۍ حقوٗق چھِ۔ یہاں تک کہ اگر بچہِ چھُ، بچہِ، لۄکُٹ بچہِ، اَسہِ چھِ منٛزٕ وَنٕنۍ معموٗلی چیٖز۔ اگر بچس کاپی اَنو، اَتھ چھِ 14 روٗل آسان۔ اگر ییٚمۍ 13 روٗلن لیوٚکھ، أمۍ کوٚر پامال اَمِکۍ رائٹس۔ کَمِکۍ رائٹس؟ اَمہِ کاغذ ورقٕکۍ۔ مگر یہِ چھُنہٕ باسان اَسہِ کِہیٖنۍ۔ أمِس چھِ 14وَے سطرٕ لیکھنہِ۔ کٔژ؟ تاکہِ اَمہِ ورقٕکۍ حقوٗق کَرِ یہِ پوٗرٕ پٲٹھۍ۔ یِتھَے کٔنۍ یہِ قلم چھُ، قلمَس چھِ پَنٕنۍ حقوٗق۔ برونٛٹھ کالہِ ٲسۍ تھاوان قلم کَتھ منٛز؟ کَنَس منٛز، عزتہٕ خٲطرٕ۔ آز وٕچھِو، سڑکَن پٮ۪ٹھ چھِ آسان یِم قلم، چھِنہ آسان؟ اَمیُک کَوَر چھُ آسان سڑکَن پٮ۪ٹھ۔ بَچَس چھُ اَنان صُبحن قلم، شامَس چھُ آسان قلم، مےٚ چھُ اَنُن نوٚو قلم۔ برونٛٹھ کالہِ اوس سانہِ وقتہٕ کیٛاہ اوس؟ چھۄرٕ چھۄرٕ ٲسۍ کران، اکھ أکِس منٛگان، "ہے، مےٚ تہِ اَن قلم یا فاؤنٹین پین، بہٕ لیکھٕ ہا صفہٕ۔" مگر باسان چھِنہ، میانہِ وَننہٕ سۭتۍ باسان یِم لۄکٕٹۍ لۄکٕٹۍ چیٖز، باسان نہ لۄکٕٹۍ لۄکٕٹۍ چیٖز۔ یِم چھِ رائٹس، پلوٕکۍ رائٹس، قلمٕکۍ رائٹس، کاپی ہٕنٛدۍ رائٹس، ییٖتیٛاہ رائٹس چھِ، یہِ چلہِ نہٕ پننہِ پننہِ حسابہٕ وۄنۍ کانٛہہ مےٚ تہِ رائٹس۔ تِمے رائٹس چھِ یِمن پٮ۪ٹھ یقیٖن کرو أسۍ، یِم اَسہِ مانٕنۍ زانٕنۍ چھِ۔ کینٛہہ رائٹس چھِ آسان بالکل ظٲہِر پٲٹھۍ، کینٛہہ رائٹس چھِ آسان یِم گہرٲیی وٲلۍ معاملہٕ آسان چھِ۔ یہِ چھُ تیٚلہِ گژھان تَمہِ وِزِ، ییٚمہِ وِزِ أسۍ حدٕ نٮ۪بر نیران چھِ۔ چھِنہ، أسۍ چھِ نژان یِمنٕے ژۄن پانٛژن چیٖزن منٛز، یا تہٕ اولاد، نتہٕ مال جاداد، نتہٕ بینک بیلنس، نتہٕ گاڑِ موٹر، نتہٕ زٔمیٖن جاداد۔ امہِ ورٲے چھا بیٚیہِ کانٛہہ اِنسان نژان؟ امہِ ورٲے، امہِ نٮ۪بر چھا نیران؟ چھُنہ زیادٕ أمِس زیادٕ پننہِ عائلی زندگی، پننہِ فیملی سۭتۍ آسان تعلقات۔ پتہٕ گٔے ٲشنا وٲشنا، اَمیُک چھُ بدل پتہٕ رایٹس کیٛاہ چھِ پتہٕ تَمیُک اللہ تعالیٰ ہن بیان کٔرمٕتۍ۔ فی الحال چھُنہ یہِ أتھۍ، شامس گوٚو گرٕ، ووت پننِس عیالس منٛز، پننِس مکانس منٛز، پننِس زٔمیٖنس پٮ۪ٹھ، پنٕنۍ گٲڑۍ چھِ آنٛگنس منٛز، کھاتہٕ چھُ دٔچھِنۍ کِنۍ، یہِ چھُ نژان أنٛدۍ پٔکۍ، أتھۍ گژھان چھُ، نژان چھُ أنٛدۍ پٔکۍ۔ مگر قرآن کیٛاہ ونان؟ ییٚلہِ وۄنۍ سنو أسۍ اتھ، ہتا یہِ چھے سٲرٕے میٚژ۔ أکِس چھِ اکھ میٚژِ بنہٕ حوالہٕ آمٕژ کرنہٕ، بیٚیِس چھِ آمٕژ بیٛاکھ میٚژِ بنہٕ حوالہٕ کرنہٕ۔ مگر دھوکہٕ چھُے لگان تیُتھ، امہِ شکلہٕ کہِ امہِ رنگیٖنی کُن۔ یِہے صورتِ حال گٔے اکہِ وقتہٕ مصرس منٛز، ایجپٹس منٛز۔ بہٕ کرٕ لفظ استعمال، اگرچہِ عربی لفظ چھُ، سٲنۍ نوجوان چھِ اتھ پٮ۪ٹھ تہِ الجھٲومٕتۍ۔ یہِ لفظ کتہِ آو کیٛاہ؟ بہرحال چھُ عربی لفظ، اتھ چھُنہٕ بحث کرُن کینٛہہ، لُغاتن منٛز چھُ آمُت۔ تہٕ عربیَس منٛز تہِ ما آسہِ کُنہِ کِتابہِ منٛز یہِ درٕج گوٚمُت۔ اگر ضعف چھُ سُہ دٔلیٖل، مگر اکھ لفظ چھُ استعمال۔ مصرُک واقعہ وَنہٕ بہٕ تۄہہِ، مصرُک واقعہ۔ پناہ مٔنٛگزیو اللہ تعالیٰ ہَس کہِ سُہ ہیٚکہِ صورتِ حال ییٚتہِ تہِ گٔژھِتھ۔ یعنی اِنسان سٕنٛز کٔشِش گٔے مجازس کُن۔ مجازس منٛز چھِ یِوان سٲری چیٖز، چھِنہ مجاز؟ کٔشِش گٔیَس، یعنی حدٕ نٮ۪بر درٛاو یہِ کٔششہِ منٛز۔ گژھٕنۍ گٔژھ کٔشِش کٔمۍ سٕنٛز؟ گژھُن گوٚژھ توجہ، تھاٹٕز، اٹینشن پننِس خٲلقس تہٕ مٲلکس کُن۔ أمِس گوٚو کٕمن کُن توجہ؟ شکلن کُن۔ أمۍ کٔر سٲرٕے پنٕنۍ انرجی صرف کتھ پٮ۪ٹھ؟ شکلن پٮ۪ٹھ، تصویٖرن پٮ۪ٹھ۔ سۄ مازٕ بنہٕ ٲسا، سۄ کۄس شکل ٲسا، یہِ گوٚو سورُے تُکُن۔ یعنی تتھ حدس تام ووت یہِ۔ اللہ تعالیٰ ہن کٔر مصرس منٛز زمانہ ماضی بعید چھا، ماضی کیٛاہ قریب چھا، مےٚ چھُنہٕ وۄنۍ یاد کینٛہہ۔ تتہِ گوٚو تیُتھ قحط نٲزِل، تتہِ گٔے تِژھ ناگہٲنی آفات نٲزِل۔ أکِس ژۄچہِ کھنجہِ دوران چھُ 700 نفر پتہٕ۔ أکِس ژۄچہِ کھنجہِ دوران کیٛاہ؟ یہِ عشق گوٚو تبدیٖل کتھ عشقس منٛز؟ ژۄچہِ عشقس منٛز۔ ایک روٹی کے ٹکڑے کے پیچھے 100 آدمی دوڑنے کے لیے مجبور ہوا۔ کمہِ وِزِ چھُ گژھان یِم چیٖز؟ ہُہ گوٚو مٔشدٕے سورُے۔ یِتھَے کٔنۍ اسپینس منٛز چھُ واقعہ آمُت، ییٚلہِ سُہ قوم گوٚو نافرمان، آسمانہٕ پٮ۪ٹھٕ ؤتھۍ کۭتۍ تام ٹن ششتٕرٕے گولہٕ اتھ زٔمیٖنہِ پٮ۪ٹھ۔ یہِ چھُنہٕ ژھانٛڈُن اللہ تعالیٰ ہَس نِش بالکل کِہیٖنۍ، کُنہِ قٕسمُک کینٛہہ ژھانٛڈُن۔ اَسہِ پَزِ نہٕ گژھُن خوابِ غفلتَس منٛز۔ اس لیے چھُ مُسلمانَس، اَسہِ پَزِ سَمجھُن کہِ اَسہِ پَزِ تَتھ وجوٗدَس قوت دِنۍ، تَتھ وجوٗدَس پَزِ قوت دِنۍ، ییٚمہِ وجوٗد سۭتۍ أسۍ وٕنکیٚس کھڑا چھِ۔ أسۍ وٲتۍ کوٚتَتھ؟ أسۍ وٲتۍ یور مٔشیٖدِ منٛز حُکمہٕ سۭتۍ، پننہِ تگن گٔری سۭتۍ نہٕ۔ یۄس یہِ زنٛگ سٲنۍ آیہِ، قدم ووٚتھ، قدمس دیُت حُکم کٔمۍ؟ عظمت وٲلۍ۔ پانے چھُنہٕ واتان کانٛہہ مٔشیٖدِ، یوٚتام نہٕ منشا آسہِ کٔمۍ سُنٛد۔ چلو، اِرادٕ کوٚر اَسہِ، مگر اتھ اِرادس گژھِ پتہٕ حُکم آسُن کٔمۍ سُنٛد؟ زٲنۍ زنٛگ سانہِ أچھ وۄتھنہِ۔ کۭتیٛاہ چھِ ہسپتالن منٛز بٮ۪مار، کۭتیٛاہ چھِ یِمن أچھن ہٕنٛز بینٲیی چھِ ختم۔ یا تہِ تہِ چھُ معاملہٕ وٕچھان أسۍ، تِمن بینٲیی تہِ برابر، دٮ۪ماغُک سٹرکچر تہِ برابر، فزیکل باڈی تہِ برابر، مگر تِم بٮ۪مارِ گٔمژٕ طٲری، سیوٚد باسان، کتھ تہِ آسان بعضے کران، بعضے آسان واز تہِ پران، تٔمِس یِوان الفاظ بوزنہٕ الدٕ بدل۔ تٔمِس کیٛاہ یِوان بوزنہٕ؟ الفاظ یِوان بوزنہٕ الدٕ بدل۔ وۄنۍ کوٗتاہ عظمت وول رۄب چھُ، اَسہِ کوٗتاہ پَزِ شُکُر گُزار روزُن أمۍ سُنٛد۔ اگر کٲنٛسہِ مُسلمانَس توفیٖق دیُتُن پننہِ بارگاہہِ منٛز یِنُک، اَتھ منٛز چَلہِ نہٕ پَنٕنۍ تَگَن گٔری، یہِ چھے أمۍ سُنٛدُے حُکُم یہِ۔ أرۍ دٔرۍ چھِنہ آسان واریاہ، واریاہ محلن منٛز، علاقن منٛز، یتھ تیلہٕ بلس منٛز، یتھ چھانہٕ پوٗرِس أرۍ دٔرۍ۔ ہے، فلٲنۍ ہا گُزریو۔ یہِ اوس ٹھیٖک، آرگن ٲسۍ ٹھیٖک، سورُے اوس ٹھیٖک، تان ٲسۍ ٹھیٖک۔ گوٚو، اکھ انسان چھُ زِندٕ کمہِ سۭتۍ؟ خۄداے سٕنٛدِ حُکمہٕ سۭتۍ۔ حُکم مۄکلیو، انسان پیوٚو پتھر۔ بٮ۪مار آسان أڑۍ، آرگن تباہ، تمام فنکشن آسان گوٚمُت فیل، میڈیکل تہِ ونان فیل، سُہ کڑان أرۍ سٕنٛدِ کھۄتہٕ زیادٕ دۄہ بعض اوقات۔ اَسہِ تٔج نہٕ اَتھ حُکمَس کَرٕنۍ قدرا کِہیٖنۍ نہٕ۔ أسۍ چھِ اَمی حُکمہٕ سۭتۍ زِندٕ۔ اَتھ حُکمَس، بہٕ مِثال دِمہٕ بہٕ اَکھ۔ کانٛہہ گژھان بعضے ژھانٛڈنہِ، أکِس چھُنہ یہِ بوٚڑ علاقہٕ، مےٚ پیوٚو اَکہِ چیٖزٕچ ضوٚرَتھ، بہٕ گوٚوس شُپین ژھانٛڈنہِ۔ کوٚت شُپین؟ ییٚلہِ یہِ ایویلیبل اوس کَتہِ؟ تیلہٕ بَلہٕ بَنہِ، شالمور بَنہِ مےٚ یہِ چیٖز، بیٚیہِ بَنہِ اَمہِ کھۄتہٕ تہِ ریٹہِ کَم۔ بہٕ کوٚت گوٚوس ژھانٛڈنہِ؟ شُپین، اسلام آباد۔ یہِ چھُ کاسمِک ورلڈ، چھُ یہِ نظامِ کائنات۔ یہِ چھُ رۄبسٕے پَے، مےٚ کٔمۍ سُنٛد رِزق چھُ کٔمِس نِش تھوٚومُت۔ اسباب، یہِ چھُ عالمِ اسباب۔ مہیا آسان ییٚتٮ۪تھ، کَتٮ۪تھ؟ مگر واتان کوٚت یہِ؟ یہِ چھُ آسان اللہ تعالیٰ ہن تھوٚومُت تٔمۍ سٕنٛدسٕے مُقدرس منٛز۔ یہِ پَکہِ یہِ کائنات یِتھَے کٔنۍ یار۔ بعضے آسان محلسٕے منٛز چیٖز دٔستیاب۔ چیٖز چھُ دٔستیاب چھانہٕ پوٗرسٕے، یَتھ چھانہٕ پوٗرسٕے منٛز۔ مگر بہٕ گژھان ژھانٛڈنہِ کوٚت؟ برٛین۔ چیٖز کَتہِ چھُ؟ یہِ چھُ عالمِ اسباب۔ سُہ چھُ پانہٕ مسبب ال۔ یہِ چھُ أمِس واتناوُن، یہِ چھُ نظامِ کائنات یِتھَے کٔنی پَکناوُن۔ اے میانہِ بایہِ، یوٚتام نہٕ ژےٚ یی پنٕنۍ ریئلٹی سمجھ۔ اَوَے چھُ دُعا اکھ اوراد الفتحیَس منٛز۔ چھُنہ میٖر سید علی ہمدانی علیہ، اوراد فتحی چھُنہ اوراد۔ اوراد چھُ وِرتُک جمع۔ فتوحات۔ یہِ چھُ سورُے مبنی بر توحیٖد۔ یہِ چھُ شاید 1000 رسالو منٛز آمُت یہِ انتخاب کرنہٕ۔ علامہ شاہ ولی اللہ محدث دہلوی لیکھان، 1000 رسالو منٛز چھُ آمُت یہِ کڑنہٕ یہِ۔ اتھ منٛز چھُ پتہٕ سُہ بیٚیہِ سُہ مینشن، سُہ پٔتِم سُہ حصہٕ، سُہ یُس دعایہِ رِقاب کہِ ناوٕ سۭتۍ چھُ مشہوٗر۔ یہِ گژھِ پرُن نٮ۪مازن منٛز۔ یہِ چھُ احادیثن منٛز تہِ آمُت ثٲبت کہِ یہِ تہِ اوس زبانہِ مُقدس ادا کران جناب نبی اکرم صلی اللہ علیہ وسلم، اللہم ارنا حقائق الاشیاء۔ اللہم، اے میانہِ رۄب، ارنا، اسہِ ہاو تہٕ، حقائق الاشیاء، ریئلٹی آف تھنگس۔ یِم دُنیاہَس منٛز یِم تہِ چیٖز چھِنہ، چیٖز اشیاء، ہے، چھِنہ أسۍ اَمی غٲفِل کٔرمٕتۍ۔ ہے، اَسہِ چھُنہ راتَس دۄہَس نہٕ دھوکہٕ لگان۔ أسۍ چھِنہ مٲیِل گژھان یِمنٕے چیٖزَن کُن۔ اَسہِ چھُنہ اٹریکشن گژھان۔ اَسہِ چھُ مَشان دۄہَس منٛز، چلو، یہِ چھُ ٹھیٖک۔ اَسہِ چھُ ساسہِ لَٹہِ مَشان دۄہَس پَنُن پان۔ کَمہِ سۭتۍ؟ ییٚلہِ أسۍ چیٖزَن کُن وٕچھان۔ اے خۄداے، اَسہِ ہاو تہٕ یِمَن چیٖزَن ہٕنٛز اَصٕل حقیٖقت کیٛاہ چھِ۔ کما ہی، یِتھ یِم چھِ۔ یِتھ یِم چھِ، اَسہِ ہاو تہٕ اَمِچ حقیٖقت کیٛاہ چھِ۔ بہٕ چھُس وَنان کہِ بَنان چھُ، کینٛہہ الفاظ ما گژھن تِتھۍ تہِ۔ چھُنہ آز لیکھان، کمیٹی لیکھان پوٚتُس۔ تَتھ چھُس بہٕ معٲفی منٛگان۔ بہٕ چھُس نہٕ تیوٗت تہِ زانَن وول کینٛہہ۔ یِم حقائق ٲسۍ سمجھ آمٕتۍ سانٮ۪ن پرٛانٮ۪ن اسلافن۔ تِمو کَمہِ انداز کوٚر پَتہٕ بیان پنٛنٮ۪ن پنٛنٮ۪ن کلامن منٛز، مےٚ چھُنہٕ تور گژھُن۔ بہرحال، ییٚلہِ تِہِنٛدۍ کلام چھِ أسۍ پَران، تَتھ چھُنہٕ اَنان سیوٚد کہِ یِمن ٲس اَمہِ دُنیاہٕچ حقیٖقت آمٕژ سمجھ۔ مگر أسۍ گٔے دُنیاہَسٕے منٛز کیٛاہ؟ گرفتار۔ اس لیے چھُ نوجوان، یُس چھُ نوجوان، نوجوانس چھِ وٕنکیٚس ضوٚرتھ، أمۍ سُنٛد یُس یہِ جسم چھُنہ، یۄس أمِس سایکالجِکل کیپسِٹی منٛز یہِ موٗجوٗد چھُنہ، اَسہِ چھُ اَتھ علاج کَرُن۔ أمِس کۭژ چھِ جسمس وٕنکیٚس ضروٗرت؟ کیٛازِ ییٚلہِ جسمُک ڈھانچہٕ آسہِ گڑبڑ، ییٚلہِ جسمہٕ کِس ڈھانچس آسہِ کینٛہہ فراہم واتان، یِہوٚے چھُ أمِس اَپُز تہِ کرناوان، یِہوٚے چھُ أمِس کرٛایم تہِ کرناوان، یِہوٚے چھُ أمِس جرائم تہِ کرناوان۔ أمِس گژھِ نہٕ میانہِ واز پرنہٕ سۭتۍ کِہیٖنۍ۔ بہٕ پَرٕ أمِس راتَس دۄہَس۔ أمِس چھَنہ پرٛابلِمٕز، أمِس چھےٚ مجبوٗری، یہِ چھُ اضطرابَس منٛز۔ اَدٕ چھُ شکلہِ منٛزٕے جان، یہِ ہیٚکہِ لۄکُٹ تہِ ٲسِتھ، یہِ ہیٚکہِ بوٚڑ تہِ ٲسِتھ، یہِ ہیٚکہِ سٲنۍ موج بیٚنہِ تہِ ٲسِتھ، ییٚمِس یِم سایکالجِکَل پرٛابلِم وٕنکیٚس طٲری چھِ گٔمٕژ کَتھ پٮ۪ٹھ؟ أسۍ چھِنہٕ ہٮ۪کان اَتھ مرہم کٔرِتھ کِہیٖنۍ۔ اَسہِ چھِ اَمہِ مرہم خٲطرٕ وسٲیِل وٕچھِنۍ۔ أسۍ کٕم وسٲیِل کرو استعمال اَمہِ مرہم خٲطرٕ؟ یہِ گوٚو کلام۔ چلو، کلام سۭتۍ گژھِ تۄہہِ کینٛہس ٹایمس اِموشن، جذبہٕ گژھن تۄہہِ، جذبات گژھن تۄہہِ۔ مگر علاج ما چھُ یہِ مُکمل؟ کینٛہہ علاج چھِ تِم تہِ، یُس تۄہہِ علاج ہیٚچھنٲونو اللہ تعالیٰ ہن بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲیِلن کھٮ۪وان تہٕ چاوان، پان روزان روزدار۔ اَمہِ خٲطرٕ چھِ وسٲیِل ژھانٛڈٕنۍ اَسہِ۔ ضروٗرت، مقصد نہٕ۔ اَدٕ ہیٚکہِ یہِ سون معاشرٕ، اَدٕ ہیٚکہِ، نَتہٕ چھِ اَسہِ یِہوٚے پرٛابلِم وٕنکیٚس گٔمٕژ کہِ اَسہِ چھِ پَنٕنۍ ذات باسان بٔڑ۔ أسۍ چھِ گٔمٕتۍ گِرفتار پنٛنٮ۪ن خواہِشاتَن منٛز پوٗرٕ۔ لۄکُٹ لۄکٹہِ حِسابہٕ، بوٚڑ بَڑِ حِسابہٕ۔ تَوَے چھُ سورُے معاشرٕ سون آلوٗدٕ گوٚمُت۔ أسۍ چھِنہ وٕچھان مدیٖنَس منٛز ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم تشریٖف آور سَپٕدۍ، پَتہٕ چھُو تُہۍ پانَے پَران، چھِو تُہۍ سیٖرتہٕ کِتابَن منٛز۔ اوس اکھ صحابی آو، دوٗر سفرٕ پٮ۪ٹھ آو، حٲضِر گوٚو دربارِ رسالتس منٛز۔ پتہٕ کوٚرُن اسلام قبوٗل، پوٚرُن لا الہ الا اللہ محمد۔ اَمہِ پتہٕ گوٚو کھڑا، استاد گوٚو۔ وۄنۍ چھُ واپس گژھُن پننِس گامس منٛز۔ یہِ آسہِ ہا مدیٖنُک مُضافات آسہِ ہا، دوٗر آسہِ ہا، سفر آسہِ ہا۔ تہٕ عرض کوٚرُن، اے ٹاٹھہِ نبی، اے وقتٕکہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ حظ چھُنہٕ سفرٕ خٲطرٕ کِہیٖنۍ نہٕ، یَتھ پٮ۪ٹھ بہٕ گژھٕ سفرس۔ اَتی کوٚر رویہِ مُقدس جناب نبی اکرمو صلی اللہ علیہ وسلم۔ کٕمو؟ عظمت وٲلۍ پیغمبرن۔ کُس پیغمبر؟ اگر نعت پرکھ، تعریٖف کرکھ، پننہِ خٲطرٕ چھُے۔ أمِس چھُ اللہ تعالیٰ ہن نعت پٔرمٕتۍ تیٖتۍ، أمِس چھَنہٕ سٲنۍ ضروٗرت کِہیٖنۍ۔ اگر نے بندگی کرکھ ژٕ رۄبہٕ سٕنٛز، یہِ چھُے پننہِ خٲطرٕ۔ أمِس چھےٚ کٔرمٕژ أمۍ عظمت وٲلۍ تیٖژ بندگی، أمِس چھَنہٕ چٲنۍ ضروٗرت کینٛہہ أمِس رۄبَس۔ ییٖژ چھِ شان بٔڑ کٔمِس؟ أمِس پیغمبرِ کریٖمَس۔ یَتھ مُتعلِق شیخ سعدی وَنان چھُنہ، وَنان شیخ سعدی کیٛاہ وَنان چھُ؟ لا يمكن الثناء كما كان حقه، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ توئی، قصہ مختصر۔ اَتی گوٚو مُخاطب صحابن کُن، ووٚنُکھ، چھُو کٲنٛسہِ ییٚمہِ سٕنٛدِ خٲطرٕ سفرٕ خٲطرٕ کینٛہہ بنٛدوبست؟ اَتہِ چھِ سٲری صحابہٕ صٲب تھٲوِتھ۔ کانٛہہ چھُنہٕ کران اقرار۔ چھُ سچویشن کیٛاہ صحابن ہٕنٛز؟ غالباً حضرت علی رضی اللہ تعالیٰ عنہ گٔے کھڑا، ووٚنُس، مےٚ حظ چھُ اکھ گُر اکھ، سُہ اوس ہوٚکھمُت گُر، گوٚو سفرٕ خٲطرٕ گوٚو ایویلیبل أمِس یہِ۔ یِتھَے کٔنۍ گوٚو بیٛاکھ پَتہٕ، بیٛاکھ ووٚنُس، مےٚ حظ چھُنہٕ وۄنۍ لباس، تہٕ کوٚرُکھ اعلان، اَسہِ چھُنہٕ لباسٕے۔ یعنی یہِ ٲس پوزیشن کٕمن؟ عظمت والٮ۪ن تِمن اِنسانن۔ اَتہِ گوٚو بیٛاکھ صحابیہ کھڑا، کوٚرُن بنٛدوبست أمِس پَلوَن ہُنٛد۔ ییٚلہِ اینڈٕچ کَتھ وٲژ، یِمَن حظ چھُ سفر واریاہ طویٖل، وۄنۍ گوٚژھ مےٚ کینٛہہ غذہُک بنٛدوبست کیٛاہ آسُن۔ أکۍ صحابین تہِ کوٚر نہٕ اقرار۔ یعنی سُہ، یِم تہِ صحابہ ٲسۍ بِہِتھ اَتھ مجلِس منٛز، رضوان اللہ تعالیٰ علیہم اجمعین، سٲری صحابہ ٲسۍ، یِمن نہٕ گرِ اوس کھٮ۪نہٕ خٲطرٕ بالکل کِہیٖنۍ۔ وٕچھ تہٕ پننِس پانس کُن حظ، آز سورُے اَسہِ مُہیا۔ اَمِچ مثال دِوان تنقیحاتس منٛز چھِ اکھ مثال اکھ آمٕژ۔ سید ابوالعلا مودودی علیہ رحمن، مشہوٗر مثال چھِ اکھ تنقیحاتس منٛز، چھِ ابتدٲیی کِتاب۔ یہِ گژھِ مےٚ ویوٚٹھ وَنُن کہِ یہِ کٔر نہٕ مُطالعہ ییٚتہِ اَسہِ لگ بگ کٲنٛسی، یِتھ کٲٹھۍ یہِ مُطالعہ کَرٕنۍ ٲس۔ تیٚلہِ آسہِ ہا صوٗرتِ حال بدل۔ چلو، وۄنۍ چھُ آسان کہِ اَوَے گژھِ آسُن، ہمیشہِ گژھِ آسُن اِنسان گۄڈٕ پوٗرٕ اَتھ منٛز ووٚتھمُت۔ افغانستانُک واقعہ چھُ یہِ، بنی امیہٕچ حکوٗمت ٲس عربس۔ اَتہِ اوس گورنر مُسلمان افغانستانس۔ اَتہِ چھُ جزیہ چھُنہ اکھ ٹیکس لگان أکِس غٲر مُسلِمس، یعنی أسۍ کرو چٲنۍ حفاظت، بیٚیہِ اگر کانٛہہ مُلک حملہٕ کرِ، تَتھ تہِ کرِ دِفاع مُسلمان آرمی، تَتھ چھَنہٕ غٲر سٕنٛز ضوٚرَتھ۔ تہٕ ہر کانٛہہ تحفظ میلی ژےٚ، مگر ژےٚ چھُ جزیہ دیُن۔ سُہ چھُ مخصوٗص اکھ رقم آسان۔ یِم چھِ گژھان جزیہ یِمن ؤری پتہٕ ؤری۔ أکِس علاقس منٛز چھُ اکھ غٲر مُسلِم طبقہٕ اکھ، کیازِ یِہِنٛدۍ حقوٗق تہِ چھِ۔ سمجھ چھو حظ کتھ یِوان؟ یِم غٲر مُسلِم چھِنہ غٲر مُسلِم، اگر کُنہِ علاقس منٛز کانٛہہ غٲر مُسلِم آسہِ، أمِس ستاوِ کانٛہہ، اَتہِ آسہِ نہٕ بیٚیہِ غٲر مُسلِم کٕہٕنۍ۔ پگاہ آسہِ وۄنۍ وکیٖل أمۍ سٕنٛدِ بدلہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہر کٲنٛسہِ پنٕنۍ پنٕنۍ رائٹس چھِ۔ غٲر سٕنٛدۍ چھِ حق آسان، چھِنہ حق، مگر اَمیُک حق تہِ آیہِ مُتعین کرنہٕ۔ یہِ چھُ رحمتُک دیٖن، یہِ چھُ اِنسٲنیتُک دیٖن، مساواتُک دیٖن۔ یہِ چھُنہٕ، یہِ چھُ عالمی اِنسانیتُک دیٖن، ہیومینٹیرین۔ یہِ چھُ پیغام دِوان دُنیاہَس کَمیُک؟ اِنسٲنیتُک۔ مگر ییٚلہِ اَسہِ اِنسٲنی لباس ترٛٲے یَلہٕ پانَے، تہٕ أسۍ کیٛاہ دِمو پیغام بیٚیَن؟ أسۍ چھِ اَکھ أکِس زاگان۔ یِم تمام یِم تہِ رذایل چھِ، یِم تہِ نفسٕکۍ رذایل چھِ، تِم چھِ سٲری وٕنکیٚس غٲلب گٔمٕتۍ۔ أکِس چھُ کم پہن، بیٚیِس زیادٕ پہنتھ، بیٚیہِ تِمن تہِ یِم بعض اوقات زیادٕ زانن وٲلۍ چھِ آسان۔ بہٕ کوٚت ووتُس؟ بنی امیہ ٲس حکوٗمت عربس منٛز تہٕ گورنر اوس اَتہِ۔ اکھ علاقہٕ چھُ لۄکُٹ اکھ علاقہٕ، یِمن چھِ منٛگان جزیہِ۔ یِم چھِ ؤری پتہٕ ؤری جزیہِ دِوان پانے۔ لۄکُٹ علاقہٕ چھُ، افغانستانُک علاقہٕ چھُ یہِ۔ کیازِ افغانستانٕچ ہسٹری چھِ واریاہ برونٛٹھ۔ یہِ چھُ پاکستان برونٛٹھ یہِ مُلک، یہِ چھُنہٕ نوٚو مُلکا کانٛہہ، یہِ چھُ واریاہ برونٛٹھ مُلک۔ ہُتہِ گٔے 50 ؤری یا 60، یہِ چھُ قدیٖم مُلک اکھ افغانستان۔ یِم چھِ دِوان 50 ؤرین یہِ جزیہِ لگاتار۔ ہُہ چھُ یِوان یِہُنٛد سُہ اَمیُک، یِم ہسا آسان چھِ اَنَن وٲلۍ چھِ آسان، کلیکشن کرن وٲلۍ چھِ گژھان دِوان جزیہِ۔ تہٕ اکھ وقتہٕ 50 ؤری گٔے، 50-60 ؤری گٔے تہٕ اَتہِ بدلوو بنی امیہ والیو بدلوو اَتہِ گورنر۔ اَتہِ آو بدل گورنر اَتھ علاقس۔ کَتھ علاقس؟ افغانستانس۔ ؤری ییٚلہِ گوٚو برابر تہٕ یِم گٔے جزیہِ منٛگنہِ۔ یِم گٔیہِ، بہٕ دِمہٕ یہِ، یہِ گژھِ أتھۍ آیہِ کریٖمس سۭتۍ مٮ۪نشن، یُس مےٚ گۄڈٕ یہِ آیہِ کریٖم تُل۔ یہِ چھُ آسان گۄڈٕ قرآن سورُے ربطِ آیاتٕے۔ کینٛہہ چھِ قصص یِوان، مگر ربط چھُ ہر کُنہِ سۭتۍ، اکھ أکِس سۭتۍ جوڑ۔ یہِ چین چھَنہٕ مۄکلان کینٛہہ، نہ مۄکلہِ یہِ چین قیامت تام۔ علامہ امام رازی علیہ رحمہ فرماوان، سورہ فاتحہ منٛز وٲتۍ چھِ 27,000 علوم۔ 27,000 چھُ علوم کتھ منٛز؟ سورۃ، تِمن چھنہٕ پتہٕے قرآن چھُ اند۔ بیٚیہِ چھُنہ سورۃ الکہفس منٛز تہِ یہِ۔ اگر سٲری سمندر تُہۍ أنِو، پتہٕ أنِو سٲری جنگلٕکۍ قلم بنٲیِو، تمہِ پتہٕ تہِ گژھِ نہٕ أمِس رۄبہٕ سٕنٛدۍ صفات برابر کِہیٖنۍ۔ چھُ قرآنِ کریٖم واضح۔ پتہٕ ییٚلہِ یِم اور گٔے تہٕ اتہِ کوٚر أمۍ علاقن انکار اتھ جزیس۔ ووٚنُکھ، بہٕ دِمو نہٕ جزیہِ کِہیٖنۍ۔ یِمن اوس زیُٹھ اکھ۔ یِم گٔے بڑٕ حٲران گٔے یِم، یہِ گورنر، أمۍ سُنٛد یہِ کیبنٹ، سپاہ سالار ٲسۍ، باقٕے باقٕے وُزرا ٲسۍ۔ ٹھیٖک، یِمے دِوان چھِ، 50 ؤری پٮ۪ٹھ چھِ جزیہِ دِوان، از کیازِ کوٚر یِمو اَسہِ اِنکار؟ تحقیٖق گوٚو، واریاہ واریاہ تحقیٖق گوٚو، یہاں تک کہ یِمو دوٚپ أمۍ اَتہِ گورنرن، أسۍ کَرو جنگ یِمن سۭتۍ۔ أکِس محلس سۭتۍ جنگہٕ سۭتۍ تِم نیران 2 منٹ کُل۔ ہُمو ووٚن اورٕ، أسۍ جنگ خٲطرٕ۔ سٲرٕے ترٛےٚ حصہٕ چھِ دُنیہٕکۍ کٕمن اَتھِ؟ اسلامس اَتھِ۔ اکھ محلہٕ چھُ ونان، اکھ گام چھُ ونان، بہٕ ہسا کرٕ جنگ کٕمن سۭتۍ؟ یی چھِ صورتِ حال۔ بہرحال، یِم گٔے تشویشس منٛز۔ یِمو پرُژھ اَمہِ کِس زِٹھِس، ہے، دٔلیٖل کیٛاہ چھِ یہِ؟ ژےٚ اوسُکھ دِوان 50 ؤرین جزیہ، وٕچھ جواب کیٛاہ دِوان چھُ یہِ۔ ووٚنُکھ، یِم ہسا اوٚتام یِوان ٲسۍ مےٚ جزیہ منٛگنہِ، کیٛاہ ٲسۍ یِوان؟ تِمن ٲسۍ آسان کھۄربانہٕ کُنی۔ تِمن ٲسۍ آسان یِمن ڈٮ۪کن زخم کٕمو؟ سجوٗدو سۭتۍ۔ تِمن ٲس کرٛنٛز آسان، پلو تہِ ٲسۍ آسان سادٕ پلو۔ تِمن ٲس زردی آسان بٕتھِس۔ مےٚ اوس پٮ۪وان تِہُنٛد ہٲبتھ۔ کیٛاہ اوس پٮ۪وان؟ ہے، سمجھ چھو حظ کتھ یِوان؟ وۄنۍ کیٛاہ چھُ اصل چیٖز؟ اصل چیٖز چھُ، اَسہِ چھُ سُہ وجوٗد کرُن بیدار۔ اَسہِ چھُ تتھ وجوٗدس غذا دیُن، یُس اَسہِ آز سُہ وجوٗد مۄردٕ گوٚمُت چھُ۔ أسۍ دِوان غذا کتھ؟ میٚژِ، جسمس۔ أسۍ ماز بٔڑراوان، أسۍ ڈیولپ کران فزیکل سٹرکچر، یُس اصل چھُ۔ اصل چھُ مٔشروومُت، اَسہِ مٔشروو اصل۔ ییٚلہِ اصل مٔشرایہِ کانٛہہ، زٲنۍزیو، اَسہِ مٔشرٲے اللہ تعالیٰ ہن۔ وُنہِ تہِ مٔشرٲوِو نہٕ کِہیٖنۍ، وُنہِ چھُ موقعہٕ دِوان بنان۔ کیٛازِ؟ وُنہِ چھےٚ کلمٕچ زٕژ موٗجوٗد۔ اتھ کلمٕچ زٕژ چھُ چارج دیُن۔ یہِ چھِ واریاہ کمزور گٔمٕژ، چھَنا گٔمٕژ؟ اَسہِ چھُ سارنٕے ایٖمان، اتھ چھُنہٕ کانٛہہ شک، اتھ چھُنہٕ کٕہٕنۍ ڈاوُٹ۔ مگر ایٖمانٕچ یۄس حالت چھِ، یہِ چھِ تتھ درجس پٮ۪ٹھ اَسہِ وٲژمٕژ، ییٚمہِ أسۍ ژۄپٲرۍ رنٛگ رنٛگ وٕنکیٚس وٲلۍ مسائلو تہٕ مُشکلاتو سۭتۍ۔ یوٗت مال جاداد، دٔچھِنۍ کھوفٕرۍ وہرٲوِتھ، لباسن ہٕنٛز فراہمی، چھُنہ؟ تَمہِ پتہٕ تہِ وٕچھِو کہِ أسۍ کۭتیاہ چھِ ذہنی طور کشمکشس منٛز مُبتلا۔ ووٚنکھ أمۍ وزیرن، أمۍ ووٚنکھ، یِہِنٛدۍ زِٹھۍ ووٚنکھ، ہے، یِم ہسا یِم اوٚتام یِوان ٲسۍ، تِم ٲسۍ بالکل آسان پلو نہٕ کِہیٖنۍ، خوٗن گۄڈٕ نہٕ کُنی، سجوٗدو سۭتۍ تِمن گۄڈو کِنۍ تہِ وسان خوٗنہِ اطہر، ڈٮ۪کہٕ تہِ آسان بٔرِتھ کَمہِ سۭتۍ؟ خوٗنہٕ سۭتۍ، سجوٗدو سۭتۍ۔ مےٚ اوس تِہُنٛد پٮ۪وان دہشت، مےٚ اوس تِہُنٛد خوف پٮ۪وان۔ تُہۍ چھِو مےٚ چٹہٕ مٹہٕ ماز، تۄہہِ چھِو بُتھۍ وۄزٕلۍ، مےٚ چھُنہٕ گژھان تُہُنٛد سۭتۍ کِہیٖنۍ۔ یہِ چھِ مثال اکھ۔ گوٚو، أنٛدروٗنی قوت گژھِ آسٕنۍ۔ ییٚلہِ أسۍ أنٛدرٕ قوت گژھِ مضبوٗط، اَتھ ژھٲنۍزیو تُہۍ وارٕ۔ ییٚلہِ یہِ قوت اَسہِ مضبوٗط گژھِ، اللہ تعالیٰ کاسہِ اَسہِ پَتہٕ رنٛگہٕ رنٛگہٕ پریشٲنی۔ پَتہٕ یہِ منٛگو، قرآن، سورہ نحلس منٛز، سورہ مومن، واریاہَن جایَن چھُ قرآن کریم۔ بہٕ چھُس أمِس بیکار سُنٛد، یُس بیقرار چھُ آسان، وۄنۍ واتہِ نا قریٖب، وۄنۍ چھُ ماہِ رمضان قریٖب یِنہٕ وول۔ رجب چلان چھُنہ، وۄنۍ چھُ قریٖب رمضان، کیازِ وۄنۍ چھُ منٛگہٕ منٛگہٕ ہٕنٛدۍ آیہِ وۄنۍ تِم موقعہٕ فراہم کرنہٕ، وۄنۍ کرِ اللہ تعالیٰ اَسہِ زیادٕ زیادٕ کیٛاہ عطا۔ ییٚلہِ أنٛدرِم قوت گژھِ مضبوٗط، گۄڈٕ تھٲیزیو یاد، حدیث کَرٕ بہٕ ترجمہٕ کہِ رۄب وَنان کہِ بے شک بہٕ چھُس نہٕ وٕچھان تۄہہِ نہ تُہٕنٛزن شکلن کُن، نہ تُہٕنٛدِس مالس کُن، بلکہِ چھُس وٕچھان بہٕ کتھ کُن؟ تُہٕنٛدٮ۪ن اعمالن تہٕ تُہٕنٛدٮ۪ن۔ دِل چھِ جاے، دِل کیٛاہ چھےٚ؟ یہِ چھُ مقام اکھ، یہِ چھُ مکان اکھ دِل۔ اتھ جایہِ منٛز کُس چھُ بسان؟ اتھ جایہِ منٛز گژھِ آسٕنۍ کم خیال؟ رۄبہٕ سٕنٛدۍ خیالات، رۄبہٕ سٕنٛدۍ افکار، بیٚیہِ کٔمۍ سٕنٛدۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ جاے چھِ تَمی خٲطرٕ آمٕژ۔ أتھۍ جایہِ کُن چھُ وٕچھان رۄب۔ سُہ چھُنہٕ وٕچھان شانن یِمن باقین چیٖزن کُن۔ سُہ اَتھ میٚژِ شکلہِ کُن چھُنہٕ وٕچھان سُہ کینٛہہ۔ نہ چھُ وٕچھان اَتھ میٚژِ مالَس کُن۔ یُس مےٚ وُنۍ تۄہہِ ووٚن، یہِ مال چھِ سٲرٕے میٚژ۔ یہِ چھُ باسان تۄہہِ، یہِ باسہِ تۄہہِ ویوٚٹھ کلامہٕ، مگر تُہۍ سٔنِو اَتھ چیٖزَس کہِ یِم تہِ اَسہِ پٮ۪ٹھٕ کَنۍ چیٖز وٕنکیٚس موٗجوٗد دُنیاہَس منٛز چھِ، یِم چھِ سٲری نیران کَمہِ منٛزٕ؟ میٚژِ منٛز نیران چھِ۔ ماینِنٛگ کَرو، سۄن نیرِ اَمہِ منٛزٕ، مال نیرِ، جاداد، پلاسٹک، ایکریلک، تمام یِم چیٖز چھِ، شیشتٕر، یِم ہیٚرِ کِنۍ نَژان چھِ، یَتھ منٛز تُہۍ سفر کران چھِو، یہِ چھُنہٕ میٚژِ ورٲے بالکل، یہِ چھِ سٲرٕے میٚژ۔ اَتھ میٚژِ آیہِ شکلہٕ، مگر اَتھ شکلہِ آیہِ پتہٕ حدوٗد مُتعین کرنہٕ۔ یہِ چھُو تۄہہِ وقتی، یہِ چھُو ایگزام تۄہہِ کینٛہَس لمحاتن، 60 ؤری چھُ کم سے کم ایگزام تۄہہِ یہِ۔ اَتھ منٛز کٔرۍتو، تُہۍ مہ ٲسِو پنٕنۍ حدوٗد پھُٹراوان، تُہۍ کٔرِو حقوٗقن چھَنہٕ تۄہہِ کانٛہہ پابنٛدی، مگر تُہۍ مہ گٔژھِو گرفتار کَتھ منٛز؟ حدوٗدن منٛز۔ یعنی ژےٚ یِژھٕے بٲش گژھی کیٛاہ؟ کھٮ۪مہٕ کھٮ۪مہٕ کران یڈنوے، کینٛژھا دِتو تِہنٛزے وتے۔ ژٕ نہٕ ہا کٲنٛسہِ ہُنٛد کانٛہہ نا چونُے، وہزو پایس پیتو۔ یا اللہ، سانٮ۪ن گۄناہن کر مغفرت، سٲنِس حالس پٮ۪ٹھ کر رحم، اَسہِ کر مُشکلاتن آسٲنی۔ یہِ دُعا ٲسِو منٛگان، یہِ کَتھ سَمجھِو تُہۍ؟ یہِ چھُ منٛگُن بے چینی سان دُعا۔ گۄڈٕ تھاوٕنۍ چھِ نظر پنٛنٮ۪ن یِمَن عٲبَن پٮ۪ٹھ، اَسہِ کٕم کٕم خٲمی چھِ۔ پَتہٕ چھےٚ لہرٕ نیران ییٚمہِ منٛز۔ کیٛاہ چھِ نیران؟ ویو نیران چھِ۔ یِم تہِ کایناتَس منٛز، نظامِ کایناتَس منٛز یِم تہِ خٲرچہِ لہرٕ چھِ، یِم لہرٕ چھِ پَتہٕ ٹکراوان کٕمَن لہرَن سۭتۍ؟ پَتہٕ چھُ رۄبِ کریٖم یا تہٕ براہ راست سوزان اَسہِ کینٛہہ مدد، مگر حُکُم کُہُنٛد چھُ آسان؟ یا چھِ بیٚیہِ سٕنٛدِ دٔسۍ یہِ مدد واتان۔ سۄ خٲرٕچ لہر چھِ گژھان کٔمِس کُن مُنتقل؟ بابا فلٲنۍ جایہِ گژھ، أمِس چھُ وٕنکیٚس، گوٚو اسبابہٕ تھرٛوٗ۔ بعضے چھُ ڈایریکٹ واتان، بعضے چھُ اللہ تعالیٰ کران اَمہِ لہرِ سۭتۍ کیٛاہ چھُ کران؟ أمِس چھُ تیُتھ اکھ سونٛچ دِوان، یہِ چھُ تَتھ سونٛچَس پٮ۪ٹھ یِوان، یہِ چھُ پَتہٕ سۄ کٲم کران، اللہ تعالیٰ چھُ أمِس حلِ مُشکِل کران۔ یہِ چھُ اَمیُک اصوٗل۔ یعنی فِکر گژھِ نہٕ آسٕنۍ تیٖژ مضبوٗط اَسہِ، یوٗت اَمِچ قوت آسہِ، یوٗت اَمہِ منٛگنُک قوتُک، اَمہِ تھاٹٕچ، اَمہِ اٹینشنٕچ، توجہٕچ آسہِ قوت مضبوٗط، تیٖژ چھِ اَتھ لہرٕ نیران۔ یِم لہرٕ چھِ ٹھٔکراوان کٕمَن سۭتۍ؟ خٲرچَن لہرَن سۭتۍ۔ پَتہٕ چھُ ییٚلہِ رۄب تِمَن حُکُم دِوان چھُ، گٔژھِو کٔرِو، یِمو لہرو سۭتۍ چھُ گژھان أمِس مدد۔ ذہنَس منٛز چھِ بعضے پٮ۪وان تِم خیالات، یہِ چھُ کران سُہ تجویٖز پیش، اللہ تعالیٰ کران چھُس حلِ مُشکِل، یا براہ راست، یا کہِ یِتھَے کٔنۍ چھُ باقٕے تہِ۔ ییٚمہِ ساتہٕ وۄنۍ آسہِ کانٛہہ، اَوَے چھُ قرآنِ کریٖم وَنان، یُس تہِ اہلِ باطل آسَن، یِمَن چھُنہٕ کٕہٕنۍ تہِ آسان ویلیوٗ اَتھ منٛگنَس، یہِ چھُ بالکل بِکھار یِوان۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ ییٚمہِ ساتہٕ شر آسہِ اِنسانَس موجوٗد، تَمہِ ساتہٕ چھِ بدل یِوان چیٖز، بدل لہرٕ یِوان چھِ، شرچہِ لہرٕ یِوان چھِ، یِم أمِس وسواس ترٛاوان چھِ۔ تَتھ چھِ بیٛاکھ شکل، شیطٲنی شکل۔ اِنسانَے منٛز تِم لہرٕ گژھان دٲخل، پٮ۪وان اِنسانَن منٛز پٮ۪وان، سُہ مول ٲسۍتَن، موج ٲسۍتَن، بیٚنہِ ٲسۍتَن، کوٗر، کانٛہہ تہِ دوس احباب، یِمَن پٮ۪وان وسواس، یِم گژھان پَتہٕ زیادٕ زیادٕ، اَتہِ چھُنہٕ أمِس حٲصلہ یِوان بالکل کِہیٖنۍ۔ أسۍ منٛگو رۄبَس کہِ ییٚمہِ ساتہٕ تہِ وۄنۍ، کیٛازِ وۄنۍ چھِ دۄہ قریٖب، چھُنہ وۄنۍ یہِ رمضان، یہِ حظ یہِ رجب چھُ، شعبان چھُ، رمضان چھُ، اَتھ منٛگو دِلہٕ جانہٕ سان۔ گۄڈٕ تھاوو مدِ نظر پَنٕنۍ عٲب، پَنٕنۍ یِم گۄناہ، اَسہِ کٕم کٕم سہو چھِ گژھان، أسۍ کَتھ منٛز چھِ ہٮ۪نہٕ آمٕتۍ۔ ییٚمہِ ساتہٕ اَمہِ قٕسمُک أسۍ دُعا منٛگو رۄبَس، تِم لہرٕ نیرَن سانہِ اَمہِ وجوٗدٕ منٛز، تِم لہرٕ، یِم لہرٕ ٹکراوَن کٕمَن؟ خٲرچَن لہرَن سۭتۍ۔ تِم لہرٕ وَسَن، تِمَن گژھِ بے قرٲری، تِمَن لہرَن گژھِ بے چینی۔ اَسہِ چھُ أمِس بنٛدَس کَرُن مدد، مگر حُکُم کُہُنٛد گژھِ آسُن؟ اللہ تعالیٰ سُنٛد۔ اے خۄداوندِ کریٖم، اَسہِ کر کامیٲبی، اَسہِ کر کامرٲنی، اَسہِ کاس غم تہٕ پریشٲنی، سانٮ۪ن مُشکلَن کر آسٲنی۔ اے اللہ، أسۍ چھِ وٕنکیٚس رنٛگہٕ رنٛگہٕ آمٕتۍ ہٮ۪نہٕ مُشکِلاتَن منٛز، مصٲیبَن منٛز، پریشٲنیَن منٛز، انتشارَس منٛز، لۄکٕٹۍ تہِ بٔڑۍ تہِ۔ اَسہِ کر از أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن دادٮ۪ن کر نیٚبری دوا، بیٚیہِ کر سانٮ۪ن مُشکِلاتَن آسٲنی۔ یا اللہ، ژےٚ چھُے سون حال معلوٗم، سانیو کَتھو سۭتۍ کیٛاہ گژھِ۔ أسۍ چھِ وٕنکیٚس رنٛگہٕ رنٛگہٕ پیٖسنہٕ آمٕتۍ، یا ہر لحاظ۔ وۄنۍ چھِ نیران۔ مےٚ چھُ وَنان بعضے کانٛہہ، ہے، لٲگۍ زِ حظ یہِ چۄگہٕ لاگ، چۄگہٕ چھُنہ چۄگہٕ آسان، چۄگہٕ۔ مےٚ چھُ وَنان بعضے، بہٕ چھُس پَنُن وَنان، بہٕ وَنہٕ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد چۄگہٕ۔ بہٕ چھُس پننہِ جایہِ وَنان، أمِس کیٛاہ لاگہٕ بہٕ چۄگہٕ؟ دِل چھُنہٕ مطمئنٕے۔ کم از کم وَنان، صاف پاک لاگ، پَلو پَہن لاگ، صاف پَہن پھٮ۪رن وٮ۪رن تہٕ یہِ چۄگہٕ وۄگہٕ قٕصہٕ۔ یہِ لوٗر ووٗر، یہِ لوٗر چَلہِ۔ یۄس لوٗر چَلٕنۍ گٔژھ، سۄ ما چَلہِ؟ ییٚمہِ لورِ زَن ضوٚرَتھ چھِ، سۄ چھَنہٕ اَسہِ، سۄ لانٛکَم چھِ اَسہِ مۄکلیمٕژ۔ وۄنۍ ہے میٛانہِ چۄگہٕ سۭتۍ گژھِ، اَمہِ روبہٕ سۭتۍ کیٛاہ گژھِ؟ بہٕ چھُس نہٕ ہٮ۪کان چۄگہٕ لٲگِتھ نیٚبرٕ کَنہِ کٲنٛسہِ کینٛہہ ؤنۍتھٕے۔ چۄگہٕ لٲگِتھ اوس نہٕ توتہِ کٲنٛسہِ روبہٕ سان وَنُن کٲنٛسہِ کینٛہہ۔ تَمہِ پَتہٕ چھِ تٔمۍ سٕنٛدِ خٲطرٕ ستھ بار شاباش، تٔمِس مُسلمان سٕنٛدِ خٲطرٕ۔ تٔمِس ہیت کَمہِ آیہِ آسہِ، أمِس چھُنہٕ تور گژھُن کِہیٖنۍ۔ یُس تٔمِس درد اَکھ چھِ اَمِچ، کَمِچ درد؟ یُس وُنہِ تہِ وَنان چھُ پنٛنہِ برادٔری منٛز، پنٛنِس معاشرَس منٛز، یُس امر بالمعروف، کیٛازِ سٲرسٕے کَرِ معاف اللہ تعالیٰ۔ اَتھ امر بالمعروفَس چھُنہٕ بالکل معاف۔ یہِ چھُ فرائضن منٛز، فرض عین چھُ یِوان یہِ۔ یہِ چھُ ہمیشہِ زبان تھاوٕنۍ یَلہٕ۔ أکِس مٲلِس ماجہِ، أکِس زِٹھِس گَرٕکِس پَزِ پنٛنِس گَرَس منٛز کم از کم یہِ امر بالمعروف تھاوُن۔ کیٛازِ خٲتمہٕ تہِ گژھِ گژھُن کَتھ پٮ۪ٹھ؟ امر بالمعروف۔ اے پروردگار کریٖمہ، اَسہِ کر پَنُن رحم و کرم، سانٮ۪ن گۄناہَن کر مغفرت، سانٮ۪ن امواتن کر مغفرت، اَسہِ تہِ کٔرۍزِ مغفرت۔ یا اللہ، یِمن منٛز، یَتھ منٛز أسۍ ہٮ۪نہٕ ٲسۍ آمٕتۍ چھِ، محتٲجی منٛز، بے بسی منٛز، کر یہِ سٲنۍ آہوزٲری قبوٗل۔ اَسہِ کاس غم تہٕ پریشٲنی۔ یَتھ مجلِس منٛز کانٛہہ بیمار، تٔمِس بخش شفا۔ گرن منٛز چھُ کانٛہہ بیمار، تِمن شفا۔ مستوٗرات بیمار، مرد بیمار، لۄکٕٹۍ بیمار، تِمن تہِ بخش شفا۔ ہسپتالن منٛز بِہِتھ بخش شفا۔ یا اللہ، یِم نہٕ ہٮ۪کان چھِ اکھ أکِس پنٕنۍ دٲدۍ بٲوِتھٕے، تِم چھِ اَسہِ سماجس منٛز تِم لُکھ تہِ۔ ییٚلہِ نہٕ پنُن ہٮ۪کان چھُ پنُن دُکھ بیٚیِس بٲوِتھٕے۔ ژٕ چھُکھ ارحم الراحمین، تِمن پٮ۪ٹھ کر پنُن رحم و کرم، اَسہِ تہِ کر رحم و کرم۔ یا اللہ، ژےٚ چھے وۄنۍ سون حال سورُے معلوٗم، خصوٗصاً کٲشرٮ۪ن ہُنٛد حال معلوٗم۔ أسۍ کتھ تنگ دستی منٛز چھِ، ذہنی تنگ دستی۔ سۄ چھَنہٕ کٕہٕنۍ تہِ غۄلٲمی یۄس اَسہِ پٮ۪ٹھ طٲری گٔمٕژ چھےٚ۔ اَسہِ کڑ اَمہِ منٛز، اَسہِ کر پنُن رحم و کرم۔ اے رۄبہٕ، اَسہِ پٮ۪ٹھ کر رحمتٕچ بٲرِش۔ اَسہِ کاس یہِ غم تہٕ پریشٲنی۔ سٲنۍ گرٕ کر دیٖنہٕ سۭتۍ منور۔ یا اللہ، أسۍ چھِ ہدایتٕکۍ محتاج، اَسہِ کر ہدایت عطا۔ اَسہِ چھُ ہدایت ژےٚ کوٚرمُتُے، وۄنۍ پکناو اَتھ ہدایتس پٮ۪ٹھ۔ وآخر دعوانا أن الحمد لله رب العالمين۔